السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز ہاوو تۄہہِ أسۍ ماڈل اکھ، یَتھ زَن ناو چھُ اینٹیٖک وِلیج، یَتھ منٛز پرٛانہِ وقتٕکۍ کینٛہہ چیٖز چھِ کھٔمٕتۍ، پرٛانہِ وقتُک کٲشُر کلچر چھُکھ مُتٲثِر کوٚرمُت، یَتھ ناو چھُکھ تھوٚومُت سۄکھٕ پِنٛڈ۔ ؤلِو أسۍ اَژو یَتھ سۄکھٕ پِنٛڈِ منٛز اور أسۍ وٕچھو اَتہِ کیٛاہ کیٛاہ چھُ یِمو بَنومُت، اَتھ منٛز کیٛاہ کیٛاہ چھُ یِمو پرٛانہِ زمانُک تھوٚومُت کہِ لُکھ کِتھ کٔنۍ ٲسۍ زِندگی بسر کران اور تَمہِ گٔڑۍ کٕم کٕم چیٖز ٲسۍ۔ وٕچھو سا، گۄڈٕ گوٚو یہِ ژھیٚیہِ ہُنٛد چھُ گۄڈَے یہِ گیٹ اور اَمہِ پَتہٕ گٔے یہِ گٔے دان کُٹھ، یَتھ منٛز زَن دانہِ ٲسۍ تھاوان۔ دانہِ ییٚلہِ لونان ٲسۍ، پَتہٕ ٲسۍ چھۄمبان، پَتہٕ ٲسۍ چھۄمبِتھ أتھۍ کُٹھِ منٛز تھاوان۔ پَتہٕ ٲسۍ سونٛتہٕ کالَس منٛز کران اور پَتہٕ ٲسۍ سُہ مُنان، مُننہٕ پَتہٕ ٲسۍ کران کٲم، پَتہٕ ٲسۍ سُہ یوٗز کران، پَتہٕ ٲسۍ استعمال کران۔ اَمہِ پَتہٕ ہاوو تۄہہِ أسۍ باقٕے تہِ بیٚیہِ تہِ کینٛہہ چیٖز۔ تُہۍ وٕچھِو گۄڈٕ دان کُٹھ، اَتھ کیٛاہ چھُ پٮ۪ٹھٕ ژھیٚیہِ ہُنٛد پَش کٔرِتھ، یہِ کوٗتاہ شوٗبان چھُ۔ اَمہِ پَتہٕ گٔے یِم پرٛانہِ زمانٕکۍ یِم مکان۔ گۄڈٕ ہاوو تۄہہِ أسۍ، لَرِ چھُ اَتھ یہِ کہِ لۄکُٹ چیٖزا اَکھ بَنٲوِتھ، زَن چھُ بَنومُت یِمو کۄکَر موٚر۔ حالانکہِ اَتھ چھُنہٕ پَش پٮ۪ٹھ کِہیٖنۍ۔ بیٛاکھ چھُ لَرِ یہِ چیٖز اَکھ، یُس زَن گان چھُ، پرٛانہِ وقتُک اَکھ گان چھُ یِمو بَنومُت۔ اور اَمہِ پَتہٕ گوٚو یہِ پرٛانہِ وقتُک اَکھ مکانُک اَکھ ماڈل اَکھ چھُ یِمو بَنومُت۔ تُہۍ وٕچھِو کوٗتاہ سَجوُن چھُ یہِ اور کوٗتاہ سکوٗن آسہِ ہا یِمَن مکانَن منٛز اور یِمو کۭتیٛاہ بہتریٖن طریٖقَس منٛز چھِ یِم بَنٲومٕتۍ۔ بیٚیہِ وٕچھِو تُہۍ یِمَن ژھیٚیہِ ہِنٛدۍ کیٛاہ چھِ پَش کٔرِتھ، یِم کوٗتاہ سَجان ٲسۍ۔ یِمَن منٛز وَنٛدَس ٲس آسان وٕشنیر اور بہارَس ٲس آسان ٹھنٛڈی۔ تُہۍ وٕچھِو اَتہِ، یِم گٔے کَتریوٗ بانہٕ۔ یِمَے کَتریوٗ بانہٕ ٲسۍ یوٗز گژھان اور یِمو سۭتۍ اوس اِنسان فِٹ روزان، یِمو سۭتۍ اوس نہٕ کانٛہہ تہِ سایڈ اِفیکٹ اوس نہٕ یِمَن کٕہٕنۍ۔ اور تُہۍ وٕچھِو یِم مکان، یِمَن منٛز کوٗتاہ سکوٗن اوس یِمَن مکانَن منٛز۔ اَمہِ پَتہٕ ہاوو تۄہہِ أسۍ بیٚیہِ تہِ باقٕے تہِ کینٛہہ چیٖز، یِم زَن یَتھ سایڈَس چھِ یِمو بَنٲومٕتۍ۔ وٕچھِو سا، یَپٲرۍ چھُ یِمو بَنومُت سُہ اَکھ بیٹھٕکۍ اَکھ، ییٚتٮ۪تھ زَن گامٕکۍ زِٹھۍ ٲسۍ بیٚہوان، ییٚتٮ۪تھ زَن سرپنچ اوس بیٚہوان اور پَتہٕ اوس گامٕکۍ مسلہٕ حل کران۔ اگر کانٛہہ تہِ پریشٲنی آسہِ ہا گامَس منٛز، کانٛہہ تہِ پرابلم آسہِ ہا گامَس منٛز، پَتہٕ ٲسۍ أتھۍ جگہَس پٮ۪ٹھ جمع گژھان اور پَتہٕ ٲسۍ تِم مسلہٕ حل کران، پَتہٕ اوس أتھی ڈِسیٖجن یِوان نِنہٕ۔ اَمہِ پَتہٕ گوٚو یہِ اَکھ یہِ ناگ۔ وٕچھِو سا، اَتھ چھُ ناو تہِ لیکھِتھ، یہِ چھُ ناگ۔ اَمہِ پَتہٕ گوٚو یَپٲرۍ بیٛاکھ چیٖزا، یُس زَن چھُ مٔنٛدِر۔ یہِ گوٚو مٔنٛدِر، ییٚتہِ زَن سٲنۍ بَٹہٕ بٲے ٲسۍ پوٗجا کَران۔ یہِ گوٚو سُے مٔنٛدِر، یہِ چھُ تَمی مٔنٛدرُک نموٗنہٕ بَنومُت۔ تَمہِ پَتہٕ گٔے یہِ مسجد، ییٚتہِ سٲنۍ مُسلمان بٲے ٲسۍ نٮ۪ماز پَران۔ اور تُہۍ وٕچھِو،